بہٕ اوسُس نا یہِ کہِ دفترس منٛز، اورٕ یِتھ چھُس نا بہٕ کینٛہہ وقت گُزاران دفترس منٛز۔ آیہِ اَکہِ علاقٕچ، ناو وَنہو نہٕ کینٛہہ، علاقہٕ گژھِ نا بدنام، شریعت چھُم نہٕ اجازت دِوان کینٛہہ۔ سۄ لٔج مےٚ یِتھ پٲٹھۍ کرنہِ، ٹوپی کیٛاہ ٲسی واریاہ تَتہِ۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ بہٕ حظ چھَس الگ۔ ہے، أمِس حظ پَکنُے تَگان۔ أمِس ماجہِ حظ ہٮ۪کتھٕے نہٕ بِچارِ، واریاہ بٕڑٕ۔ سَکھ گوٚم أنٛدٕرۍ کِنۍ پھُت پھُتہٕ، ییٚلہِ وٕچھِم یہِ موج۔ مےٚ دوٚپمَس، کٔژ نیٚچی چھِی؟ دوٚپُن، ترٛےٚ۔ دوٚپُن، بہٕ چھَس بیوٚن۔ مےٚ دوٚپُس، رَنان کُس چھُے؟ دوٚپُن، رَنان چھَس پانَے پاوا، منٛزٕ چھُم روزان کھیوٚن یاد، منٛزٕ چھُم نہٕ روزان۔ مےٚ دوٚپُس، تِم ترٛےٚ نیٚچی کیٛاہ کَران؟ دوٚپُن، تِم حظ لٔگۍمٕتۍ پنٛنِس پنٛنِس عیالَس پَتہٕ، مےٚ ماجہِ ہُنٛد نہٕ خیالہ کینٛہہ۔ وۄنۍ روٚٹ مےٚ ایڈرَس۔ مےٚ دوٚپمَس، کینٛہہ چھُنہٕ پَرواے، یہِ کینٛژھا آسہِ۔ خیال گوم، ؤریَس سُنٛد تھاوَس گَرٕ نِتھ، تھاو سا۔ ؤریَس گژھٮ۪س نہٕ اورٕ یور پیوٚن گژھُن۔ مےٚ دوٚپ، کر پننٮ۪ن خٲر خان کُن رجوع۔ دوٚپُکھ، یہِ چھِ ترٛٮ۪ن بچن ہٕنٛز موج، سۄ چھِ بیوٚن، سۄ چھِ اتھٕ دارن ترٛٮ۪ن بچن ہٕنٛز موج۔ یہِ سلفی چھا یا حنفی چھا؟ أمِس ٲسۍتن ییٚمہِ کھۄتہٕ زیوٗٹھ ریش، یہِ ٲسۍتن پرٛٮ۪تھ کُنہِ اجتماعس تہٕ جمعہس آسان۔ ہژر کینٛہہ؟ ہژر؟ موج چھیا گۄناہ گار زِندٕ؟ دوٚپُن، موج چھِم گُزریمٕژ۔ فرموس، ماس چھے زِندٕ؟ دوٚپُن، نعم، ماس چھم زِندٕ۔ فرموس، فبرها، گژھ ماسہِ کر خدمت، بوٚڑ گۄناہ کری معاف ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گژھن وۄنۍ زیوٗٹھٕے خطبہٕ تہٕ مگر تُہۍ تھٲیزیو یاد، ماس چھِ آسان کٔمِس بدل؟ ماجہِ بدل۔ العم بمنزلة الأب۔ پِتُر چھُ آسان کٔمِس بدل؟ مٲلِس بدل۔ پِتُر کٔمِس بدل؟ مٲلِس بدل۔ ماس کٔمِس بدل؟ مگر آز چھِ ماسٕے مشرف گٔمٕژ۔ آز چھُنہٕ پِترس سۭتۍ صلاح، آز چھُنہٕ پۄپھن سۭتۍ صلاح، آز چھُنہٕ بیٚنٮ۪ن سۭتۍ صلاح کینٛہہ۔ سُہ حظ چھُ برونٛٹھمِس صفس ژےٚ آسان جمعہ دۄہ۔ دَپُس، بیٚنہِ کٔژ ؤری ووتُے پرٛژھنَس؟ اہل حدیثو، حنفیو، سلفیو، سُہ حظ چھُ چٲنِس پرٛٮ۪تھ کُنہِ اجتماعس آسان۔ دَپُس، بیٚنہِ کٔژ ؤری ووتُے؟ مالیُن یِنسٕے، بیٚنٮ۪ن چھُنہٕ اجازت بوے دِوان۔ برونٛٹھمِس صفس چھُ آسان اہل حدیث مسجد منٛز۔ گونٛژھ چھِ تِژھ، دروازس چھَنہٕ گونٛژھ واتنٕے أمۍ سٕنٛز۔ بہٕ گوس پرٛون سلفی، مگر بیٚنہِ سۭتۍ چھُنہٕ صلاح، بیٚمَس سۭتۍ چھُنہٕ صلاح۔ زیٖٹھٮ۪ن وَنہِ تھوڑا، یہِ چھُ تربیتٕے گوٚو یَتھ تہٕ گٔژھِنۍ۔ گۄناہ گارا آو در خدمت محمد رسول اللہ۔ گۄناہ گار حظ۔ دوٚپُن، گۄناہ گوٚو، امام ترمذیَن ووٚنمُت۔ فهل لي من توبة، مےٚ گۄناہ گارس چھا توبٕچ وتھ؟ فرموس، هل لك أم، موج چھے زِندٕ؟ دوٚپُن، لا، موج چھم نہٕ زِندٕ۔ فرموس، هل لك خالة، وَن ماس چھے زِندٕ؟ غور کٔرِو، غور۔ ییٚلہِ گۄناہ گژھان کٲنٛسہِ، پتہٕ ییٚلہِ سُہ توبہٕ کران، تٔمِس کیٛاہ کرُن؟ وضوٗ، بیٚیہِ کٔژ رکٲژ پرنہِ؟ امہِ پتہٕ کیٛاہ کرُن؟ بیٚیہِ توبہٕ کرُن۔ أسۍ چھِ وُنہِ پرٛانٕے گٔشن۔ أسۍ چھِ وُنہِ انان کانٛہہ نفر، توبہ کردیم، توبہ کردیم، صُبحس بیٚیہِ تی کردیم۔ أمِس چھِ وضوٗ کرُن، زٕ رکٲژ نماز پرنہِ۔ مگر رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرماوان گۄناہ گارس؟ موج چھیا؟ کیٛاہ چھِس ونان؟ گۄناہس تہٕ ماجہِ کیٛاہ تعلق؟ نیٚچی کوٚر گۄناہ۔ رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، موج چھیا زِندٕ؟ دوٚپُن، موج چھم گُزریمٕژ۔ پتہٕ یِوان قدر ییٚلہِ موج گُزران۔ از چھِ واریاہ لڑکہٕ سمکھان، دپان، سخ لول چھُ آمُت ماجہِ ہُنٛد۔ از چھُ کرٛیٚہنہٕ ماز پھٹنس، بہٕ حظ کرا ماجہِ ہٕنٛز زیارت، مگر موج چھَنہٕ حٲضِر۔ پتہٕ ییٚلہِ موج چھِ گُزران، پتہٕ چھِ قدر یِوان، مگر زندگی منٛز چھِس دکہٕ تہٕ۔